اہل حدیث بٲیِس کران نالہٕ مُتا شاہ ہمدان سٕنٛدِس صحنس منٛز۔ بہٕ دپس، ژےٚ چھُتھ نہٕ وُنہِ وُچھمُت حنفی مذہب، صوفی مشرب۔ بہٕ چھُسا سارنٕے نالہٕ مےٚ دَپان، ہے وَلہٕ، ہے تُہۍ چھِو فِتنہٕ بناوان۔ یہِ کُس فِتنہٕ چھُ؟ نبی صٲبنِس عزتس رٲچھ کرٕنۍ چھےٚ فِتنہٕ؟ اگر یہِ فِتنہٕ چھُ، جواب دِ۔ اَوَے چھِ اَسہِ گژھان کُنہِ ساتہٕ پَنٕنۍ ناراض، ہے تُہۍ چھِو ہُمن تہِ وَنان بُربل، یِمن تہِ۔ بُربل چھُ وَنُن دُشمن رسول۔ ییٚلہِ نہٕ وَنو، تیٚلہِ کُس جذبۂ رسول چھُ؟ تیٚلہِ کُس محبت رسول چھُ؟ اَسہِ چھَنہٕ کٲنٛسہِ سۭتۍ زٔمیٖن تنازٕ، لڑٲے چھَنہٕ کینٛہہ۔ لین دینٕکۍ مسلہٕ چھِنہٕ اَسہِ کٲنٛسہِ سۭتۍ باخدا۔ البتہ جہاں رسول اللہ کی ذات آتی ہے، وہاں ماں قربان، باپ قربان، جائیداد قربان، اپنی جان چلی جائے، لیکن رسول اللہ کی عزت پر ہم انگلی اٹھانے نہیں دیں گے کسی کو۔ ہم حملہ، اب انگلی اٹھے گی تو ہمیں اس کا وار واپس کرنا پڑے گا اور جواب دینا پڑے گا۔ ییٚلہِ نہٕ پروردگار بخشہِ دُشمنِ رسولس، أکِس دُشمنِ رسولس دوٚپُن، بیٚیہِ یِم اَتھٕ ؤسۍ۔ قرآن۔ تبت یدا۔ دوٚپُس، ہے، وۄنۍ مےٚ چھِ بٲیی سٲری۔ پروردگار سٕنٛدِ کھۄتہٕ چھا بیٚیہِ کانٛہہ؟ ہاں؟ بہٕ چھُسا سارنٕے نالہٕ مےٚ دَپان، ہے وَلہٕ، ہے تُہۍ چھِو فِتنہٕ بناوان۔ یہِ کُس فِتنہٕ چھُ؟ نبی صٲبنِس عزتس رٲچھ کرٕنۍ چھےٚ فِتنہٕ؟ اگر یہِ فِتنہٕ چھُ، جواب دِ۔ تیٚلہِ ترٛٲیِو یہِ ممبر پتھر۔ ہمیں کوئی حق نہیں ہے وعظ پڑھنے کا، کوئی حق نہیں ہے۔ یُس نہٕ نبی صٲبنِس عزتس، عظمتس پٮ۪ٹھ پنُن پان بُتھِ دِیہِ، لیٚکن تہٕ بُرٕ بلن تہٕ گُستٲخین، اس کو حق ہی نہیں کہ وہ منبر رسول پہ رسول کے بارے میں بات کرے۔ کوئی حق نہیں۔ وۄنۍ أسۍ ییٚلہِ کتھ کران، ییٚلہِ کانٛہہ مولوی بِچور کتھ کران، برونٛہہ کُن یِوان، بس دپان چھِ، یِم گٔے مُفتن مولوی، یِم گٔے فتنہٕ پرور مولوی۔ اَسہِ ٲسِن یِہوٚے فتنہٕ مُبارک۔ اگر یہِ نبی صٲبنِس عزتس تحفظ کرُن فتنہٕ چھُ، یہ فتنہ ہمیں مبارک۔ تم قبول مت کرو، ہم مرتے دم تک یہ فتنہ قبول کریں گے۔ اگر رسول اللہ کی عظمت اور عزت پہ مرنے مٹنے کا نام فتنہ ہے، یہ فتنہ ہم قبول کرنے کے لیے تیار ہیں۔ سیدی مرشدی یا نبی، سیدی مرشدی۔ أکِس دُشمنِ رسولس ووٚن خداین، اتھٕ پیٚیہِ یہِ ؤسۍ۔ سورہ ابو لہب، تبت یدا چھُنا؟ پٔرِو، مُطالعہٕ کٔرِو۔ تبت یدا۔ ونان کُس چھُ؟ امہِ کھۄتہٕ چھا بیٚیہِ کانٛہہ؟ خداے ونان دُشمنِ رسولس۔ ییٚلہِ ابو لہبن یِتھ پٲٹھۍ تُلۍ اتھٕ تھوٚد کٔرٕن بے ادبی نِوِس۔ تبا لک یا محمد۔ محمد تباہ گژھا۔ پروردگارن کیٛاہ ووٚن؟ تبت یدا۔ گٔے یہِ تباہ یِم دۄشوَے اتھٕ۔ ظٲہِر چھُو نہٕ سَنان میٛانہِ کَتھِ کینٛہہ۔ تُہۍ سٔنِو۔ وَنان کُس؟ کٔمِس وَنان؟ کیٛاہ چھُس وَنان؟ کٲشِر پٲٹھۍ ؤنِو۔ گٔے یِم دۄشوَے اَتھٕ تباہ۔ تباہ گژھِ نا یِم دۄشوَے اَتھٕ، یِم میٛٲنِس نبیَس کُن بے ادبی منٛز تُلِتھ۔ اور بہٕ لاگس ہمدرد سارنٕے۔ پروردگار دپان دُشمنِ رسولس سۭتۍ کُس ہمدردی چھِ؟ بوز بیٛاکھ ہمدردی۔ ولید بن مغیرہ دوٚپ نبیَس، ژٕ چھُکھ مجنون۔ پروردگارن دوٚپ، میانہِ حبیب، بہٕ وَنہٕ، بہٕ دِمس جواب، ژٕ دِس نہٕ پانہٕ کینٛہہ، بہٕ دِمس۔ ژٕ اگر بخشکھ، بہٕ دِمکھ، بہٕ بخشکھ۔ رسول کریم کرِ پننِس دشمنس تہِ معاف، الگ بات ہے، لیکن ہم دشمن رسول کو معاف نہیں کر سکتے۔ بے شک۔ نہیں کر سکتے۔ یہ ان کا اپنا معاملہ ہے۔ نبی اگر کٲنٛسہِ نرمی کرِ دشمنس تہِ، اَسہِ چھِ مثال کران پیش، ہے نبی صٲبن کوٚر نا فلٲنِس پٮ۪ٹھ، فلٲنِس پٮ۪ٹھ کوٚر نہٕ، فِستٲنِس پٮ۪ٹھ کوٚر۔ بہٕ چھُس دَپان، ہتا مےٚ چھُ عجیٖب گژھان، اگر بہٕ ژےٚ بُرٕ بل چھُسے وَنان، ژےٚ چھُے نار وۄتھان پانس۔ ژےٚ اگر بہٕ بُرٕ بل چھُسے وَنان، ژےٚ چھُے نار وۄتھان۔ ژےٚ چھے نہٕ پانس ذاتس وَسان۔ بے ادبی اگر کانٛہہ کری، زورٕ وَنی کینٛہہ، ژٕ چھُکھ نبجہِ تارٕ والان، برداشت چھُے نہٕ پانس خلاف گژھان کینٛہہ۔ اور نبیَس وَنہِ مخالفت، تَتھ دَپہِ کینٛہہ، نبیَن چھُ معاف کوٚرمُت، تیٚلہِ کٔرۍ زِ ژٕ تہِ معاف۔ تیٚلہِ کٔرۍ زِ ژٕ تہِ معاف۔ اگر پانس کانٛہہ بُرٕ بل وَنان، أسۍ چھا معاف کران؟ مٲلِس ماجہِ وۄنۍ کرو سا معاف؟ البتہ نبی صٲبن دُشمن، نبی ہیٚکہِ پانہٕ معاف کٔرِتھ۔ أسۍ ہٮ۪کو، اَسہِ چھَنہٕ وۄنۍ مجال۔ ہمارا حق، ہماری ذمہ داری نبی کے گستاخوں کو گستاخ، دشمنوں کو دشمن بولنا ہے اور ان کا برا بھلا بولنا ہے۔ یہ غلام کا حق ہوتا ہے۔ باقی نبی چھُ پانہٕ مٲلِک، سُہ کٔمِس دی معٲفی، کٔمِس دی نہٕ معٲفی۔ أسۍ چھِنہٕ مجال معٲفی دِنہٕ خٲطرٕ۔ أسۍ چھِنہٕ مجال نرمی کرنہٕ خٲطرٕ کینٛہہ۔ قرآن مومنن ہُنٛد صفت بیان کران، لا تجد قوما یؤمنون بالله والیوم الآخر یوادون من حاد اللہ ورسولہ۔ دپان مومن چھِنہٕ محبت کران خداے سٕنٛدِ تہٕ نبی صٲبنہِ دُشمن۔ یہِ قرآن صفت بیان کران۔ یوادون، یِم چھِنہٕ محبت کران۔ یِم چھِنہٕ محبت کران تٔمِس یُس دُشمنی تھایہِ خدایس تہٕ رسولِ خدایس۔ یہ مومنین کی صفت ہے، یہ میری گھڑ کی دلیل نہیں ہے۔ اتھ تہِ ونکھ پگاہ یِم گٔے بریلوی فتنہٕ پرور۔ یہ قرآن کی بات میں بتا رہا ہوں۔ مومن چھِنہٕ دشمنِ رسولس سۭتۍ ذرا بر تہِ نرمی کرٕنۍ۔ مومن چھِنہٕ دشمنِ رسولس سۭتۍ ذرا بر محبتس، دلس منٛز محبتٕچ جاے دیُن۔ یہ مومن کا خاصہ ہے۔ اللہ اکبر، سبحان اللہ۔ تہٕ وۄنۍ کیٛاہ وَنٮ۪س؟ أمۍ دَپٮ۪س مجنوٗن۔ بوز وۄنۍ، وَلہٕ وۄنۍ، وَلہٕ۔ اللہ تعالیٰ کیٛاہ، نبی ژٕ مہٕ دِ جواب، جواب دِمہٕ بہٕ۔ 10 عٲب کٔرنَس بیان۔ گۄڈٕ کٔرنَس 10 عٲب بیان دُشمنِ رسوٗلَس، یِم بے ادبی کَرِ۔ دٔہِم بوٗزِو کیٛاہ ووٚننَس۔ یَتھ نا آز چھِ وَنان واریاہ ہے، أسۍ وَنو نہٕ ؤربل کٲنٛسے۔ وَلہٕ بوز قرآنِ مجیٖد۔ دَپان چھُس، عتل بعد ذلك زنيم۔ نبی، یہِ چھُے زِنہٕ ہُک۔ ییٚتہِ چھُ سورہ نون والقلم پَر، اگر نہٕ مُطالعہٕ کوٚرمُت چھُ، تَتھ تام پَر، فِکرِ تَری کیٛاہ چھُ پروردگار وَنان تٔمِس یُس نبیَس سۭتۍ بے ادبی کران چھُ۔ دَپان چھُس، عتل بعد ذلك زنيم۔ یہِ چھُے ولدِ زنا۔ ییٚمۍ ژےٚ ووٚنُے مجنوٗن، ییٚمۍ ژےٚ سۭتۍ یہِ گُستٲخی کٔر، یہِ چھُے نہٕ پننِس مٲلۍ سُنٛد جٲیِز اولاد کینٛہہ۔ چلو، مےٚ دِیِو جواب، مےٚ دِیِو جواب۔ ییٚتہِ چھِ معزز شخصیات بِہِتھ۔ اگر اَسہِ بُزرگو منٛز، یِمو منٛز کانٛہہ کٲنٛسہِ وَنہِ، ہے، زِنہٕ کیٛاہ شوٗبیا؟ اَسہِ باسہِ نا یہِ آڑ، مگر رب العالمینس کَتہِ چھُ وۄنۍ؟ یہِ پروردگار وَنان چھُ أکِس دُشمنِ رسوٗلس، دَپان چھُس، بہٕ کَرٕ پرٛٮ۪تھ کُنہِ منٛز کَرو أسۍ یہِ ہسا یہِ درگُزر، مگر نبی صٲبنِس ذات کِس بارس منٛز کَرو نہٕ أسۍ درگُزر کٲنٛسہِ۔ لہذا یہِ مہ سمجھو تماشہٕ کینٛہہ، یِہوٚے چھُ ایمان۔ ذاتِ رسوٗلٕے چھُ سورُے کینٛہہ۔ أتھۍ پٮ۪ٹھ چھےٚ سٲرٕے لڑٲے زمانۂ رسوٗل پٮ۪ٹھ۔ آز تہِ چھُ دُشمنانِ رسوٗل ذاتِ رسوٗل سٕے حملہٕ کران، کارٹوٗن بناوان، لیٚکھہٕ کڑان۔ تِمن چھِ پتہ، یِہنٛدٮ۪ن دِلن منٛز چھُ ٹھیس لگان اَمے سۭتۍ، ییٚلہِ یِمن نبیَس مُخٲلِف کینٛہہ وَنان چھِ۔ اللہ تعالیٰ دِیِن بھرپوٗر محبتِ رسوٗل۔ تہٕ لہذا زُو، جان، مال، اولاد فدا تھاوُن رسوٗلِ کریٖمس، یِہوٚے چھِ عاشقانِ رسوٗلن ہٕنٛز شان، یِہوٚے چھِ شان۔ یِہوٚے گوٚو کتھ کرُن، حضوٗر اگر روضۂ اطہرس اندر تہِ چھِ، مگر تٔمۍ سُنٛد نوٗران چھُ ہر جایہِ، تعلیٖم چھِ ہر جایہِ، دعوت چھِ ہر جایہِ، سنت چھِ ہر جایہِ، شریعت چھِ ہر جایہِ۔ ییٚلہِ مومن تِمن اصوٗلن پٮ۪ٹھ پوٚک، أمۍ کٔمِس کٔرۍ کتھ؟ رسوٗلِ کریٖم سۭتۍ۔ خبر میٛٲنۍ کتھ آیوا تھوڑا سمجھ؟ نوجوان ییٚلہِ أتھۍ نوٗر کٮ۪ن تعلیٖماتن پٮ۪ٹھ پکہِ، یہِ نیرِ ظُلماتو منٛز نٮ۪بر، یہِ نیرِ گۄناہو منٛز نٮ۪بر۔ اگر یہِ شرٲبۍ بنیو، یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یہِ چھُ پکان انہِ گٔٹِس منٛز۔ اگر یہِ منشیاتُک عٲدی بنیو، یہِ کتھ منٛز چھُ پکان؟ تُہۍ چھِوا مےٚ کُن سٲری؟ اگر یہِ بدکٲری منٛز مُبتلا چھُ، یہِ کتھ منٛز چھُ پکان؟ یہِ چھُ انہِ گٔٹِس منٛز پکان۔ یہِ کٔرتن نٔنِس دۄہس منٛز تاپس، کٔرتن یہِ کانٛہہ تہِ گۄناہ۔ زانُن گژھِ، چھُ انہِ گٔٹِس منٛز پکان۔ کیٛاہ یہِ چھَنہٕ صحیح وَتھ أمۍ سٕنٛز؟ توجہ تھٲیِو مےٚ کُن۔ یہِ چھَنہٕ أمۍ سٕنٛز وَتھ۔ یہِ چھُ غلط وَتہِ پکان۔ ییٚلہِ یہِ غلط وَتہِ پوٚک، یہِ پوٚک انہِ گٔٹۍ۔ أمِس کُس چھُ وۄنۍ ہدایتُک ژونٛگ؟ محمد رسول اللہ۔ یہِ گژھِ تٔمۍ سٕنٛدی اصوٗل اپناوُن۔ ییٚلہِ یہِ اصوٗل تٔمۍ سٕنٛدۍ اپنایہِ، یہِ چیٚیہِ نہٕ شراب، یہِ کرِ نہٕ بدکٲری، یہِ کھیٚیہِ نہٕ حرام، یہِ دی نہٕ دھوکہٕ۔ تۄہہِ چھا مےٚ کُن سٲری؟ یہِ کھیٚیہِ نہٕ حق، یہِ وَنہِ نہٕ اَپُز کینٛہہ، یہِ دی نہٕ دھوکہٕ کینٛہہ، معاذ اللہ، یہِ بِگاڑِ نہٕ پنٕنۍ نظر چشم کینٛہہ۔ یہِ چھُنہ گاشَس پکان۔ یِم چیٖز گژھن أمِس تیٚلہِ، ییٚلہِ یہِ انہِ گٔٹِس منٛز پکہِ۔ تہٕ گاش کیٛاہ چھُ یِوان؟ محمد عربی صلی اللہ علیہ وسلم۔ عیالس منٛز بیٚہہ، دفترس منٛز بیٚہہ، گرس منٛز بیٚہہ، سفرس منٛز بیٚہہ، حجرس منٛز بیٚہہ، جہاں بھی آپ ہوں گے، گاش چھُ نبی، اصوٗل چھُ نبی سُنٛد، وتہٕ ہاوُکھ چھُ محمد رسول اللہ۔ سُے گوٚو مومن گژھِ ہر جایہِ آسُن، کتھ کران کتھ رسوٗلِ کریٖم سۭتۍ۔ یہِ چھُنہٕ ضروٗری أسۍ بیٚہمو حضوٗر سٕے نزدیٖک۔ یہِ ٲسۍتن کٔشیٖرِ ہُنٛد تہِ، یہِ ٲسۍتن کرنُک اویس تہِ۔ یہِ یتھ جایہِ آسہِ، یہِ چھُ کتھ نبیَس سۭتۍ کران۔ یہِ چھُنہٕ ضروٗری أسۍ گژھو مدیٖنس منٛزٕے آسٕنۍ۔ یہِ چھُنہٕ ضروٗری أسۍ آسو نبی صٲبنِسٕے زمانس منٛز۔ کاش آسہٕ ہا، مگر وۄنۍ ما چھِ۔ کاش نبی صٲبنِس زمانس منٛز آسہٕ ہا، مگر وۄنۍ چھِنہٕ کینٛہہ۔ 1400 ؤری گٔے۔ ساسہٕ بوٚدُے میٖل دوٗر چھِ أسۍ مدیٖنہ منورہ۔ مگر عاشقس چھُ ووٚنمُت کٔمۍ تام عاشقن واریاہ بہتر کلام، دوٚپُن، شاہدیٖن از مکان۔ ما چھُ وننُے ہوت۔ مےٚ دیٖزیو معٲفی، ما چھُ وننُے ہوت۔ چھَنہٕ زبانٕے ہوت چلاوٕنۍ کینٛہہ۔ عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ ییٚلہِ یہِ جلوٕ گر ژےٚ سیٖنس منٛز چھُ، یہِ کِتھ پٲٹھۍ کرِ، ژٕ کِتھ پٲٹھۍ کَرَکھ گۄناہ؟ ژٕ کِتھ پٲٹھۍ کَرَکھ گۄناہ؟ اگر أسۍ اَمہِ پتہٕ تہِ گۄناہن منٛز گٔے، بدین منٛز گٔے، بدکٲرین منٛز گٔے، غلط کامٮ۪ن منٛز گٔے، أسۍ چھِ یہِ اَپُز دعویٰ کران۔ کیٛازِ گاش چھُ ییٚتھی، گاش چھُ ییٚتھی۔ شاہدیٖن از مکان۔ اَتھ چھُ سَنُن تھوڑا بہت۔ اَکھ گوٚو نعتہ پوٚر اَسہِ، أسۍ تہِ دِژ کرٛٮ۪کہٕ، مگر اَتھ چھُ سَنُن تہِ تھوڑا بہت۔ اگر أسۍ دعویٰ چھُ، اَسہِ چھُ نبی جلوٕ گر ییٚتی، تٔمۍ سُنٛد نوٗران چھُ ییٚتی جلوٕ گر، أسۍ کیٛازِ اَنہِ گٔٹِس کُن ژَلان؟ دَپ تیٚلہِ چھُنہٕ اَسہِ پوٗرٕ دعویٰ۔ آ، ییٚمِس پٔزۍ پٲٹھۍ عشقِ رسوٗلُک ژونٛگ دِلس منٛز دَزِ، یہِ کَتہِ پَکہِ اَنہِ گٔٹِس کُن؟ یہ تو ممکن ہی نہیں ہے۔ اللہ اکبر، سبحان اللہ۔ سنا ہے میرے آقا رہتے ہیں مدینے میں، مگر لوگو نانا وہ رہتے ہیں عاشقوں کے سینوں میں۔ لہذا گوٚبرا تھاو۔ توجہ لگا۔ ذکر رسول ییٚلہِ آسہِ، اَمہِ ساتہٕ گژھِ انتہٲئی ادب و کرم روزُن۔ حضوٗرن ہٕنٛز ذکر۔ توجہ محبت سان۔ سبحان اللہ۔ ہاں، وۄنۍ کتہِ چھُ نبی بٔسِتھ؟ سیٖنَے مُبارک۔ چھُنا؟ وۄنۍ ما گژھو أسۍ تیٚلہِ اَنہِ گٔٹِس منٛز پکنہِ؟ اَنہِ گٔٹِس منٛز کِتھ پٲٹھۍ پٔکۍ عاشق؟ یہِ ٲسۍتن مدیٖنس منٛز، یہِ ٲسۍتن یمنس منٛز، یہِ ٲسۍتن کٔشیٖرِ منٛز، یہِ ٲسۍتن دُنیہکِس کوٗنس منٛز، أمِس چھُنا کنیکشن پننِس نبیَس سۭتۍ۔ أمِس چھُ سیٚدِ سیوٚد نوٗرانِ رسوٗلِ کریٖمن ہُنٛد یتھ منٛز دزان۔ ہاں، اللہ اکبر۔ اوے چھُ مےٚ اکھ کلام اکھ کوٚرمُت عرض، تتھ منٛز چھُم اکھ شعر ووٚنمُت، مےٚ چھُ ووٚنمُت، چھُے دوٗرِ روٗزِتھ، چھُے دوٗرِ روٗزِتھ کۭتۍ عاشق ژےٚ قریب۔ چھُے دوٗرِ روٗزِتھ کۭتۍ عاشق۔ بظٲہِر چھِ تِم دوٗرِ، مگر دوٗرِ چھِنہٕ تِم۔ تِم چھِ ہر وقتہٕ نبی صٲبَس نِشی آسان۔ ییٚلہِ نہٕ تِم ڈٔلی وَتہِ، تِم کَتہِ چھِ دوٗرِ؟ ییٚلہِ تِم ہمیشہِ روٗزِ سیٚدِ وَتہِ پٮ۪ٹھٕے پَکان، تِم کَتہِ چھِ دوٗرِ؟ تِم چھِ قریب رسوٗلِ کریٖم۔ روحٲنی طور تہِ، اخلٲقی طور تہِ، کردٲری طور تہِ، نگاہ لحاظ، فکرِ لحاظ، ذکرِ لحاظ، تِم چھِ ہر وقت قریب رسوٗلِ کریٖم۔ تِم چھِ پروانہٕ بٔنِتھ أتھۍ۔ یِم ٲسۍتن 1000 میٖل تہِ دوٗرِ، یِم چھِ أتھۍ نوٗرس گاش کران۔ وۄنۍ چھُ فرق ییٖژ، کانٛہہ چھُ نزدیٖک پہن نبیَس، کانٛہہ چھُ دوٗرِ پہن، مگر فیض چھُ دۄشوٕنی میلان، نوٗران چھُ دۄشوٕنی میلان۔ دۄشوے چھِ أتھۍ پروانس گتھ کران۔ توجہ تھٲووا مے کُن؟ کیٛاہ چھُ مےٚ ووٚنمُت؟ چھُے دوٗرِ روٗزِتھ کۭتۍ عاشق ژےٚ قریب۔ کرنُک، کرنُک، یمن کرنُک اویس چھُے رازدارے سرورا، کرنُک اویس چھُے رازدارے سرورا۔ پروانہٕ بٔنِتھ گتھ بہٕ کرے سرورا، پروانہٕ بٔنِتھ گتھ بہٕ کرے سرورا، وتہٕ حض بہٕ چانے مایہِ دارے سرورا۔ ما چھُ عاشق دوٗرِ؟ یہِ چھُ أتھۍ گاشس۔ چھُنا؟ ییٚتھس تہِ آسہِ دُنیہکِس کوٗنس منٛز، ییٚلہِ أمِس کنیکشن چھُ برابر، أمِس چھِ پنٕنۍ لایٹ میلہِ۔ یِم لمپ چھِ سٲنِس گرس منٛز، مگر یہِ لمپُک گاش چھُنہٕ ییٚتھی بنان۔ یہِ چھُ کتہِ تام بنان؟ پتہٕ کپٲرۍ تام پھیران، پتہٕ کپٲرۍ تام یِوان، پتہٕ سانٮ۪ن گرن روشن کران۔ یِتھے پٲٹھۍ چھُ نبی صٲبُن نوٗران پکان برونٛہہ۔ ہاں؟ کوٚرمُت محبوب عالمس عطا، کوٚرمُت علمدارس عطا۔ کیٛازِ یِمن چھُنہ نزدیٖکُک کنیکشن، یِمن نِش چھُ پاور ہاے، مگر أسۍ چھِ یِمن سۭتۍ جُڑِتھ۔ چھُنہ؟ اعلیٰ حضرت دپان، تیری سرکار میں لاتا ہے رضا اس کو شفیع۔ محدث بریلوی فرمان، دپان چھُس، تیری، یا رسول اللہ، چٲنِس دربارس منٛز، تیری سرکار میں لاتا ہے رضا اس کو شفیع، جو میرا غوث ہے اور لاڈلا بیٹا تیرا۔ لہذا چھِ أسۍ اوے کٕمن سۭتۍ جُڑِتھ؟ اولیاء کرام۔ یہِ چھُ دُنیہُک تہِ نظام، روحٲنی نظام تہِ چھُ یِتھے پٲٹھۍ چلان۔ روحٲنی نظام چھُنہٕ بدلان یِتھے پٲٹھۍ۔ بہٕ چھُس سیوٚدُے، اَڑٮ۪ن چھُ گوٚمُت تصوُر، بس ہُہ کیٛاہ مٔنٛزِم پٔزِم تھاوُن۔ یہِ چھُ رۄب العالمیٖنٕے تھاوُن۔ اگر نہٕ رۄبس یہِ مٔنٛزِم تھاوُن پسنٛد آسہِ ہے، تیٚلہِ کیٛازِ دیُتُن نہٕ سیوٚدُے قرآن نبی؟ جبریٖل کیٛازِ اوٚنُکھ؟ بے شک۔ ظٲہِر آیہِ نہٕ کتھ سمجھ۔ ہاں؟ یہِ مٔنٛزِم تھاوُن اگر خۄدایس پسنٛد آسہِ ہا نہٕ کینٛہہ، خۄداے اوسا محتاج؟ نہ، جواب دِیِو۔ نہ حض۔ رۄب چھا محتاج؟ خدا نہ بچٲیِن کہِ جبریٖل یوٚتام نہٕ نی توٚتام واتہِ نہٕ یہِ نبیَس نِش کینٛہہ۔ اَتھ چھا محتاج؟ مگر خۄدایَن دِژ تعلیٖم اَسہِ۔ دوٚپُن، مےٚ سۭتۍ تعلق بناونہٕ خٲطرٕ ٲسِکھ مٔنٛزِم تھاوان ضروٗری۔ نتہٕ چھُس نہٕ بہٕ محتاج اَمیُک کینٛہہ۔ یہِ چھُ میون نظام اکھ، سسٹم اکھ۔ ییٚلہِ بہٕ دِمہو تۄہہِ بذریعہ جبریٖل قرآنِ مجیٖد پننِس نبیَس، تُہۍ کتہِ وٲتِو مےٚ نِش ڈائریکٹ؟ لہذا تُہۍ جوڑٲیِو پنُن پان یِمن اولیاہن، اولیاہن چھُو تعلق رسوٗلِ کریٖمس سۭتۍ، رسوٗلِ کریٖم جوڑِوٕ تۄہہِ اَسہِ سۭتۍ پتہٕ۔ یِہوٚے چھُ کنیکشن، یہِ گژھِ برقرار روزُن ہر زمانہٕ۔ أسۍ گژھو أتھۍ گتھ کرٕنۍ۔ اتھ نوٗرٕ سۭتۍ گتھ أسۍ کرو، اتھ نوٗرٕ سۭتۍ۔ أسۍ دوٗرِ چھا نزدیٖک چھا، سٲنۍ دِل گژھن آسٕنۍ ہمیشہِ پروان رسوٗلِ کریٖمس۔ یی ہیٚچھنٲے شاہ ہمدان علمدارِ کشمیٖرن تہِ، یی ہیٚچھنٲے باقیو تہِ۔ حضرت امیٖرن کیٛاہ ووٚنُے؟ دوٚپنَے، قبلۂ دل آفتابِ روی اوست، قبلۂ دل آفتابِ روی اوست، کعبۂ جاں خاکِ راہِ کوی اوست۔ دوٚپُن، میٲنِس دِلس چھُ قبلہٕ نبی صٲبُن رویہِ مُبارک۔ زُو ؤنِو پننِس امیٖرس، وٕچھ کیٛاہ تعلیٖم دیُت مےٚ۔ دوٚپنَے، میون دِل چھُ ہر وقت متوجہ نبی صٲبنِس نوٗرانس کُنُے، أتھۍ رویس کُنُے۔ کعبہ جاں خاکِ راہِ کویی اوس۔ دوٚپُن، میٲنِس زُوَس چھُ کعبہٕ نبی صٲبنٮ۪ن وتن ہٕنٛز خاک۔ آسان لفظن منٛز، میون دِل تہِ پروانہٕ، میون جان تہِ قربان جناب رسول کریم سٕے۔ یِہوٚے میون مطلوب و مقصود۔ ژٕ چھُکھ مقصود، ژٕے مطلوب دنیا۔ میانہِ نبی، ژٕ چھُکھ محبوب بٲری۔ یا محمد، یا رسول ابطحی، باب السلام روضۃ، یا رسول ابطحی، باب السلام روضۃ، قبلۂ من، کعبۂ من، دین من، ایمان من، قبلۂ من، کعبۂ من، دین من، ایمان۔ مولانا جامی صٲب دپان، میانہِ نبی، چون یہِ روضہ پاک چھُ مےٚ باب السلام، سلامتی ہُنٛد دروازٕ۔ صرف سلامتی ہُنٛد دروازٕ یوت نہٕ کینٛہہ، قبلۂ من، یِہوٚے چھُم قبلہٕ۔ کعبۂ من، یِہوٚے چھُم کعبہٕ۔ دین من، یِہوٚے چھُم دیٖن۔ ایمان من۔ نبی صٲبُن روضہ پاک، روضہ، تمیُک سُہ، یعنی دروازٕ، حضوٗرن ہٕنٛدِ دروازٕ چھُ مےٚ قبلہٕ تہِ، کعبہٕ تہِ، دیٖن تہِ تہٕ ایمان۔ الحمدللہ، یِہوٚے تعلیٖم دِژ اَسہِ محدث بریلوی۔ دوٚپُن، حاجیو آؤ، شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ دیکھو۔ اللہ اکبر، سبحان اللہ۔ وۄنۍ کتھ کرو أسۍ کتھ سٲری؟ اتھ نوٗرس۔ نوٗر کُس چھُ؟ محمد رسول اللہ۔ دۄشوٕنی صوٗرتن منٛز، ظٲہری چمک تہِ، بٲطنی چمک۔ بٲطنی دٔپِتھ گوٚو، أسۍ گژھو گۄنہٕچ انہِ گٹہِ منٛز بچِنۍ۔ اگر أسۍ گۄنہٕچ انہِ گٹہِ منٛز روٗدۍ پکان، تیٚلہِ چھِنہٕ أسۍ اتھ پروانہٕ بٔنِتھ کینٛہہ۔ کتھ چھوا سمجھ یِوان؟ أتھۍ کرو کتھ وۄنۍ انشاءاللہ۔ رسول کریمن ہٕنٛدی وفادار بنو نا ہر لِحاظ، ہر وقتہٕ گژھو أسۍ آسٕنۍ حقیقی دعویٰ کرن وٲلۍ گژھو أسۍ بنٕنۍ أسۍ انشاءاللہ۔ ؤنِو سٲری، اتھ نوٗرٕ سۭتۍ کتھ أسۍ کرو، اتھ نوٗرٕ سۭتۍ کتھ أسۍ کرو، مولوٗدِ سرور پرو، مولوٗدِ۔ آز چھِ صاحبِ دعوتس خوشی، پروردگار پوشنٲوِنس یہِ خوشی۔ خوشی کمِچ چھس؟ نبی صٲبنہِ میلادٕچ۔ تی یا؟ آز ما چھُ، آز چھُ ربیع الاول۔ ربیع الاول چھُنہٕ آز کینٛہہ۔ آز چھُ ماہِ جمادی الثانی۔ مگر آز تہِ چھُ اَسہِ ییٚتہِ قبلہ عرفات صٲبن، محمد شفیع صٲب والدِ محترمو میلادٕچ مجلس۔ مےٚ دوٚپ، آز نَے چھُ یی ربیع الاول۔ دوٚپُن، اَسہِ چھُ دۄہَے ربیع الاولٕے۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، اَمہِ کے برکت میلیو اَسہِ سورُے۔ سارے نعمژٕ میلے بوسیلے محمد رسول اللہ۔ لہذا اَسہِ چھُ ہر دۄہ میلادٕے۔ کیٛازِ اَمے میلاد کہِ برکت دِژ اَسہِ اللہ تعالیٰ ہن بٔڑ دولت، سُہ گوٚو ایمان۔ أسۍ بنٲیِن غلامِ محمد رسول اللہ۔ یہِ ما چھِ لۄکٕٹ انعام؟ اتھ سٔنۍزیو تھوڑا۔ نبی سُنٛد اُمت بنٕنۍ چھَنہٕ لۄکٕٹ انعاما کینٛہہ۔ ہنگہٕ منگہٕ ووٚنُے نہٕ خۄدایَن، من اللہ علی المؤمنین، مےٚ تھوٚو مومنن مِنت۔ یہِ چھا ہنگہٕ منگے؟ عیسیٰ تہٕ موسیٰ ہیوٗ پیغمبر دپان، خۄدایا، بہٕ گوٚژھُس آسُن ٲخری نبی سٕنٛدِس اُمتس منٛز۔ پیغمبر کرن یُتھ مقام میٖلِتھ تہٕ تمنا أسۍ گژھِ آسٕنۍ اُمتس منٛز۔ مگر تِم أنِن نہٕ کینٛہہ۔ أسۍ أنِن منٛگنہٕ بغٲرٕے۔ اَسہِ ما مۄنگ خۄدایَس اَسہِ اَن اُمتن منٛز؟ أسۍ أنِن۔ دپان، ہیو، یا چھے مےٚ مِنت، میٲنۍ مِنت، مےٚ بنووُکھ غلام رسول کریمن ہُنٛد۔ لہذا روز اتھ نعمتس پٮ۪ٹھ شُکرانہٕ کران۔ ؤنِو وۄنۍ پزِ نا دۄہے دۄہے شُکرانہٕ اَسہِ کرُن؟ تٔتھۍ شُکرانہٕ کرنس چھِ أسۍ ونان میٖلاد۔ یہِ چھُنہٕ بدل کینٛہہ کہِ رۄبن دیُت اَسہِ بوٚڑ انعام، أسۍ بنٲیِن اُمتی جناب رسول کریمن ہٕنٛدۍ۔ أسۍ ییٚلہِ میٖلاد مناوو، أسۍ کیٛاہ دپان؟ حمد پٔرۍتو ذوالجلالس۔ آز چھُ لالس میٖلاد، سٲری پرٛاران چھِ استقبال۔